لسان، لسان، لسان واتان۔ اور روٗد دُر بیان، زبان جوہر، زیور زبان لبان۔ ورود درج دہن گوہر سخنٲوۍ۔ یِم یَتھ مجلِس منٛز موٗجوٗد چھِ، اَسہِ چھُ عظیٖم دۄہ۔ آز چھُنہٕ نامُمکِن کہِ آز کَرِ نہٕ خۄدا سون دُعا قبوٗل۔ ساروِیو منٛز پھٕٹہِ ؤتھۍ دِلٕے یہِ دُعا، یُس ییٚمۍ مُصنِفن ووٚنمُت چھُ۔ ورود دُرِ بیان زیور زبان جوہر و لبان۔ ورود درج دہن سخنٲوۍ۔ پروردگارا، أزکِس مظلوٗمس چھُ ودن وول امام رضا علیہ السلام۔ اَسہِ کٔرۍ زِ أمۍ سٕنٛدٮ۪ن ودن والٮ۪ن سۭتۍ محشور۔ یہِ مِصرٕ کُس چھُ دُعا؟ یعنی اِنسانس چھُ پروردگارن یہِ جوہر، یہِ طاقت، زیوِ دیُتمُت کہِ یہِ کتھ یُس اِنسان کران چھُ، کلام چھُ کران، اَمہِ کلامہٕ سۭتۍ چھُ اِنسان دُنیاہس منٛز لال تہٕ جوٲہِر زینان۔ یُس یہِ چانہِ زیوِ کتھ نیرِ، اَمہِ کتھِ ہٕنٛدِ برکت چھُ یہِ اِنسان لال تہٕ جوٲہِر۔ وۄنۍ کۄس کتھ چھِ کرٕنۍ، وٕچھ أمۍ ذٲکرن ووٚن۔ کلامِ علی چھُ کلام اللہ، معنی قرآن۔ سُہ جوانِ لاپتہ مقام والا۔ بس، اگر کٲنٛسہِ دُنیاہَس منٛز لال تہٕ جوٲہِر لَبٕنۍ چھِ، تٔمِس چھِ اَکٕے وَتھ، سۄ گٔیہِ طریٖقے امیر المومنین۔ یُس جناب علی مرتضیٰ سٕنٛدِ زیوِ درٛاو، سُے یوت لفظ تہٕ کلام چھُ اِنسانَس فٲیدٕ۔ تَوَے أمۍ ذٲکرَن ووٚنمُت چھُ براتِ نجات کلام۔ یُس ہے نامِ۔ تُہۍ بِہِو پتہٕ۔ نہ، نہ، وقت چھُنہٕ، مولوی صٲبَس چھُ وقت، وقت چھُنہٕ۔ بس، چوٗنٛکہِ مظلوٗم سُنٛد چھُ آز دۄہ، مظلوٗم سُنٛد چھُ وقت۔ یہِ ذاکر وَنان، کۄس کۄس کَتھ، معٲفی دیٖزیو، کۄس کۄس کَتھ چھِ کَرٕنۍ، کۄس کۄس وَتھ ہٲو۔ اَکھ وَتھ وَنہٕ بہٕ ذاکرَن۔ پھِران یہِ بے کسی زِنۍ میٛانہِ اَنان کجر زِنۍ۔ حضرت فاطمہ زہرا، کٔرِو آز اَسہِ یہِ وَدُن قبوٗل۔ حضرت فاطمہ زہرا کٔرِو تُہنٛدٮ۪ن مُشکِلن تہٕ دادٮ۪ن شفا۔ یِم مرثی چھَنہٕ منٛزٕ آمژٕ کینٛہہ، یِم پَرِ گۄڈٕ پانہٕ فاطمہ۔ أزکِس شہیٖد سُنٛد چھُنہٕ ووٚنمُت، ذاکر وَنان، اَز چھُو تُہۍ وَدُن أمِس غریٖبَس آمٕتۍ۔ پھر یاد آ غریب بغداد۔ ترٛےٚ ؤنِو مےٚ سۭتۍ، سٔتِم امام۔ ہاے ہاے سٔتِم۔ یا نام غریب بغداد، ہاے ہاے سٔتِم۔ زہر دِتھ مورُکھ موسیٰ۔ کفن ژٔٹِتھ آیہِ۔ حضرت زہرا سٕنٛدِ ناو یی نہٕ تۄہہِ پتہ۔ تِم یی نہٕ پتہ۔ تِم ؤتھۍ بس، ؤتھۍ۔ پتہٕ بیٚیہِ تہِ گژھِ نیرٕنۍ بس، بس، بس۔ ییٚلہِ حضرت فاطمہ زہرا آو۔ منٛز چھُ امام موسیٰ۔ بس۔ یہِ چھُ حضرت فاطمہ زہرا ییٚلہِ خانہٕ مول وٕچھ، یہِ مضموٗن وٕچھُن، أمۍ سُنٛد حال چھُ مِصرِس منٛز تران فِکر۔ حضرت زہرا چھِ خواب وٕچھان، بیٚہن چھِ۔ مگر کم مرثی پرنس، کیٛاہ ووٚننس؟ اتھ مِصرِس سۭتۍ ترِ نہٕ فِکر، کۭژاہ مظلوٗمیت ٲس یِمن۔ کیٛاہ ووٚننس؟ اکھ خار ماجہِ میٛانہِ ہونٛڈ کٲنٛسہِ مٔٹی نا ہو میٛانہِ۔ ذاکر سید مشتاق صٲب أنِن تشریف۔ صدر سٕنٛدِ حُکمہٕ باپتھ پرِ ذاکر صٲب 5 منٹ۔ کٔرِو جناب زہرا صلوات اللہ علیہا قبول صلوات۔ بِہِو حظ، بِہِو آرام سان، بِہِو آرام سان۔ ہدیہ حضرت امام موسیٰ بن جعفر علیہ السلام، سورہ مبارک الفاتحہ۔ خداوند سون سمون کر قبول۔ حاجت مندن ہٕنٛدۍ حاجات کر روا۔ ملتمسینن ہٕنٛدۍ حاجات کر روا۔ حاضرین تہٕ صاحبان نظرن ہٕنٛدۍ حاجات کر روا۔ مدِ نظر چھِ کینٛہہ بیمار، بیمار دار۔ ییٚتھۍ ساتس منٛز کرو سارنٕے شفایہِ عاجل کاملہ۔ مغفرت و رحمت۔ یہِ مجلس یہِ انعام اکرام سۭتۍ کر تِہنٛدِ روح مسرور۔ خداوندا مخصوص چھُم أتھۍ پٮ۪ٹھ واریاہو ملتمسین و التماس، بالخصوص یِم زن بے اولاد چھِ، تِمن کر اولاد صالح عطا۔ کورِ والٮ۪ن کر کورِ سروا۔ بے اولادن کر اولاد نرینہ عطا۔ خداوندا بے روزگارن کر باعزت روزگار عطا۔ طالب علم کرُکھ کامیاب، علمُک نحسان کرُکھ عطا۔ خداوندا یہِ سون سمن کٔرۍ زِ قبول، ییٚمہِ مجلس منٛز کر اَسہِ پُر امید۔ تمام حاجت مندن ہٕنٛدۍ حاجات روا سپدن خٲطرٕ، مشکلات آسان سپدن خٲطرٕ، ہم تہٕ غم تہٕ پریشٲنی دوٗر سپدن خٲطرٕ، دوستداران اہل بیت مومنین ییٚتہِ تہِ چنگہِ ظلمس منٛز پھسیمٕتۍ چھِ، یِم تہِ زن ہمن غمن منٛز چھِ مبتلا، تِہنٛدِ حفظ امان خٲطرٕ، بیٚیہِ روضہ ہائے مقدسن ہٕنٛدِ محافظت خٲطرٕ پرو شہید بغداد حضرت امام موسیٰ بن جعفر علیہ الصلوۃ والسلام بلند صلوات۔ خدا جناب جزائے خیر، خدا کٔرِنۍ قبول، خداوند کریم ژھٕنِن ذاکرین سلامت۔ بالکل اختصار، وقت موعد چھُ نزدیٖک۔ سرتاج دینہ۔ اور تخت بغداد افسوس۔ موسیٰ امامتس جب اور کمہِ حال واتنو، کمہِ حالہٕ کوٚڑُکھ مدیٖنہٕ منٛز، اگر نہٕ تکلیف گژھِ، کیٛاہ کَرِ تِمو؟ ییٚلہِ کوٚر حُکُم دغا بازن، رسول سٕنٛدِ، ییٚلہِ کوٚر حُکُم ہارون رشیدن واحد۔ پنٕنۍ کارندٕ سوٗزِن مدیٖنہٕ۔ اور حُکُم واے دغا بازن ہارون کیٛاہ حُکُم؟ کیٛاہ دیُتنکھ حُکُم؟ پنٛنیُن اِمام موسیٰ۔ تَتہِ پَتہٕ دِنہٕ وۄنۍ یہِ گِرفتار کٔرۍزٮ۪ن۔ مقامس، حجرے خاصس منٛز، پننِس گرس منٛز، آقا یِمن ہٕنٛز تشریف آوری چھِ روضے رسولس منٛز۔ امام۔ روضے رسولس منٛز کیٛاہ کران؟ عبادت خدا کران۔ کیٛاہ گوٚو تَمہِ ساتہٕ پٲدٕ؟ عبد صالح، اَمہِ ساتہٕ عبادتس منٛز مصروف۔ تَمہِ ساتہٕ۔ کیٛاہ کوٚرُکھ؟ پننہِ نٮ۪مازِ ہُنٛد تہِ کوٚرُکھ نہٕ پاس، برٛونٛہہ کُن آس۔ اَتھ چھُ پتہٕ کوٚرُکھ امام روانے۔ کیٛاہ گوٚو؟ ہیٚکہِ بہٕ بوٗزِتھ؟ ہیٚکہِ بہٕ بوٗزِتھ؟ اما سٲری تُہۍ تہِ نَرِ یَتھ کلام۔ نیرنس پگاہ دغاباز، نیرنس۔ ییٚلہِ اسیٖر کوٚرُکھ، واتنووُکھ بغداد، اَتہِ کوٚر ہارون رشیٖدن اعلان۔ کیٛاہ حُکُم دیُتنکھ؟ دوٚپنکھ، یہِ سرباز سرفراز، یہِ یہِ بنہِ آزاد تھاوُن۔ کیٛازِ؟ یہِ اوس خوف۔ یِمن حاکمن اوس خوف آسان۔ امام سُنٛد وجوٗدِ مُقدس اوس یِہنٛدِ خٲطرٕ خوف آسان۔ یِم ٲسۍ ترسان آسان۔ یِم ٲسۍ ترسان آسان سٲنۍ سلطنت، سٲنۍ حکوٗمت ما گژھِ نیست نابوٗد۔ کیٛازِ؟ امام سُنٛد وجوٗد چھُ آسان سٮ۪ٹھاہ طاقتور چھُ آسان امام سُنٛد وجوٗد۔ چاہے سُہ گرِ آسہِ، سفرس منٛز آسہِ یا حضرس منٛز آسہِ، امام سٕنٛدِس وجوٗدس گژھُن پہچان۔ کیٛاہ ووٚننکھ؟ دوٚپنکھ، وۄنۍ پانس نظر بند تھاوُن، یلہٕ تھٲوزٮ۪ن کینٛہہ۔ ٲخٕر کیٛاہ کوٚرُکھ؟ دِیِو ڈیکن سۭتۍ۔ پھِروان ٲسۍ۔ أکسٕے جایہِ نہٕ کینٛہہ۔ اَکہِ بٲدوار اَنان، بیٚیِس دُکانَس منٛز۔ بٲدوار، بٲدوار ٲسۍ۔ ٲخٕر کوٚرہس زِندان۔ سِنٛدِ شاہہِ سٕنٛدِ گرِ کوٚرہس زِندان۔ ٲخٕر زِندان، ٲخٕر زِندان اوس سِنٛدِ بِنِ شاہہِ ملعوٗن۔ یہِ اوس سٮ۪ٹھاہ ظٲلِمِ اظلم، یہِ اوس ناترسِ خدا۔ ٲخٕر کوٚرُکھ أمِس یہِ حوالہٕ۔ دوٚپُن، وۄنۍ چھُے حوالہٕ ژےٚ، اما اَمہِ زِندانہٕ منٛز گژھِ نہٕ یہِ زِندٕ نیرُن کینٛہہ۔ کیٛاہ کوٚر أمۍ ملعوٗنن؟ اما تَمہِ حالہٕ اوس بے کس امام۔ کیٛاہ گوٚو؟ اوس وسان امامس دانہٕ دانہٕ تٔمۍ سُنٛد مُنادے عاشقان۔ مُصیٖبت ٲس، مُصیٖبت ٲس، خبر یاد ما آسٮ۪س پنٕنۍ اہل عیال ما آسٮ۪س یاد پٮ۪وان، پنٕنۍ شُرۍ ما آسنس یاد پٮ۪وان، کیٛازِ برٛونٛہہ کنہِ ما ٲسٕس۔ اوس وسان امامس عاشقان۔ برابر موسیٰ ابن جعفر کوٚرنس جبر۔ اما أمۍ زہرن کیٛاہ کوٚر؟ أمۍ زہرن ژٔٹۍ دوستدارن ہٕنٛدۍ جگر۔ أمۍ زہرن کوٚر سٮ۪ٹھاہ، سٮ۪ٹھاہ مُنتقم کوٚر امام موسیٰ ابن جعفر۔ زہرن کوٚر اثر، زہرن کوٚر اثر۔ امام باقر کیٛاہ سپُد؟ کیٛاہ سپُد؟ امام موسیٰ ابن جعفر چھُ ژھٮ۪ٹھ دِوان، ژھٮ۪ٹھ چھُ دِوان۔ قال قل إنا لله وإنا إليه راجعون۔ اما اتھ یِمن دروازن پٮ۪ٹھ چھِ بانٛگہِ راچھ۔ بانٛگہِ راچھن گوٚو کنن، کنن کلمہ شہادت۔ پانے چھُ پران کلمہ شہادت امام بیکس۔ کانٛہہ ما چھُس؟ شانس پٮ۪ٹھ آسٮ۪س اولاد، شانس پٮ۪ٹھ آسہٕ شُرۍ۔ اما تِم چھِ مدیٖنس منٛز۔ اما کیٛاہ گوٚو؟ بوٗز یِمو بانٛگہِ راچھ۔ امام سُنٛد صدا، امام سُنٛد یہِ کلمہ شہادت۔ رسہٕ رسہٕ ؤنۍ زِ۔ بانٛگہِ راچھ ییٚلہِ کلمہ، ؤنِو حض، شہادت بوزان۔ بانٛگہِ راچھ ییٚلہِ کلمہ امام سُنٛد کلام، امام سُنٛد یہِ کلمہٕ بوٗزُکھ، امام سُنٛد یہِ کلمہٕ پرُن بوٗزُکھ۔ بانٛگہِ راچھ ییٚلہِ کلمہ ییٚلہِ بوٗزُکھ، کیٛاہ کوٚرُکھ؟ زونُکھ، زونُکھ، زونُکھ امامن کوٚر قضا، زونُکھ امامس چھُ وقتِ احتضار۔ یہِ خبر رشیدس سوزان، یہِ خبر نِش ہارون آگاہ کوٚرُکھ ہارون رشیدٕنۍ ملوٗن، کیٛاہ ووٚنہس؟ دوٚپہس، امامن کوٚر قضا، امامس چھُ وقتِ احتضار۔ ہارونن کیٛاہ ووٚنُن بیٚیہِ؟ دوٚپُن، مصطفیٰ کاظمس تھوٚد ؤتھِتھ بیٚہن۔ کیازِ؟ پگڑی چھِ وۄتھنہٕ آمٕتۍ، تسلی دِنہِ چھِ وۄتھنہٕ آمٕتۍ۔ کٲشرِس امامس چھِنہٕ آمٕتۍ بابہٕ دِنہِ تختس، تھوٚد قٲیِم کرنہٕ خٲطرٕ۔ کیٛاہ وٕچھِو، کیٛاہ وٕچھان ہارون رشیٖد؟ وٕچھِو کیٛاہ؟ ہار أنِو، ہار أنِو نظرِ تل أمِس اسیٖرِ بغداد سُنٛد، یَس نہٕ کانٛہہ اوس، یَس نہٕ کانٛہہ اوس، وۄنۍ وَٹَن وول۔ اسیٖرِ بغداد۔ أمِس نہٕ کانٛہہ، أمِس نہٕ کانٛہہ دٔلیٖل۔ اما مےٚ آو بیٛاکھ مظلوٗم یاد۔ مےٚ آو مظلوٗمِ کربلا۔ مدنی ناز 3 دۄہن تام بہٕ تَتہِ۔ مگر واجنہِ اوس میٛادٕ ژَرِ۔ ہاے، ہاے، ہاے۔